مسلمانو، اگر أسۍ غور کرو کہ قرآن شریفس منٛز یۄس آیت چھِ، سبحان الذي أسرى بعبده ليلا من المسجد الأقصى، اسہِ کُس رشتہٕ چھُ مسجد اقصیٰ سۭتۍ؟ اسہِ کوتاہ محبت گژھِ آسُن مسجد اقصیٰ؟ مگر یُتھُے ژٕ تہٕ بہٕ پننِس گیریبانس منٛز نظر چھِ تراوان، بوزُن چھُ یہِ آسان، ونُن چھُ یہِ آسان، پریکٹیکلی چھُ یہِ نِباوُن واریاہ مُشکِل۔ وٕنکیٚنس چھِ ژےٚ تہٕ مےٚ ایٖمانٕچ کہوٹ چلان۔ یہِ چھا رۄبِ کائنات سُنٛد فرمان، یا رسول اللہ صلی اللہ علیہ وسلم، یِم حض آزماوکھ بہٕ، یِہُنٛد ایٖمان آزماو بہٕ، ان کو جھنجھوڑ دیا جائے گا۔ یِمن چھا پتہ اَسہِ اوٚن ایٖمان رۄبس پٮ۪ٹھ، اَسہِ اوٚن ایٖمان محمد رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ، یِمن یی نہٕ کانٛہہ آزمٲیش؟ نہ، نہ، یِمن یی آزمٲیش۔ وٕنکیٚن کِس مُسلمانس ژےٚ تہٕ مےٚ، خصوصاً بالخصوص وادی کشمیر کِس غیور مُسلمانس چھِ وٕنکیٚنس ایٖمانس آزمٲیش چلان۔ تُہۍ کٔرِو سوال، مولوی صٲب، اَسہِ حض چھُنہٕ طاقت کینٛہہ، أسۍ ہٮ۪کو مدد کٔرِتھ، اَسہِ حض چھُنہٕ سُہ سورسز کینٛہہ، أسۍ ہٮ۪کو آواز تُلِتھ۔ مگر مسلمان، غیور مسلمانوں، ہمارے پاس ایک طاقت ہے۔ اگر أسۍ ظٲلمس ونو، "ژٕ چھُکھ نہٕ ظٲلم کینٛہہ"، تیٚلہِ چھِ أسۍ ساروی کھۄتہٕ بٔڑۍ ظٲلم۔ اگر سون پونٛسہٕ، اَکُے پونٛسہٕ، اَکُے پرسنٹ اگر سانہِ دٔسۍ ظٲلمس واتہِ مدد، أسۍ چھِ برابر تتھ ظُلمس سۭتۍ، یُس ظُلم آو سانٮ۪ن مُسلمانن پٮ۪ٹھ کرنہٕ۔ ابھی بھی چل رہا ہے۔ مگر مُسلمانس کیٛاہ گوٚژھ تعلق آسُن مُسلمانس سۭتۍ؟ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم کہ مُسلمان گوٚژھ اکہِ جسمہٕ کی مانند آسُن۔ اگر کُنہِ جسمہٕ کِس انگس تکلیف چھُ واتان، أمِس چھِ زخم یِوان، أمِس چھُ پوٗرٕ جسمس دگ کران۔ یِتھے پٲٹھۍ گوٚژھ مُسلمان آسُن۔ اگر عربہٕ کِس مُسلمانس ظُلم یی کرُن، ییٚتٮ۪تھ گوٚژھ اَسہِ دگ وۄتھٕنۍ، نا، أمِس کیٛازِ آو ظُلم و ستم کرنہٕ؟ مگر یُتھُے أسۍ پننِس ایٖمانس پٮ۪ٹھ نظر چھِ تراوان، اَتہِ چھُنہٕ سُہ چیٖز لبنہِ گژھان کینٛہہ۔ اگر نہٕ أسۍ مدد ہٮ۪کو کٔرِتھ، اتنا تو کر سکتے ہیں کہ أسۍ ہٮ۪کو نہٕ ظٲلمہٕ سٕنٛدِس کُنہِ تہِ پروڈکٹس پٮ۪ٹھ کٲم کٔرِتھ۔ راتھ گوٚوُس بہٕ واریاہن دُکاندارن، واللہ، مےٚ دوٚپمَس، "کٔرۍتو یہِ بنٛد، یہِ پروڈکٹ کٔرۍتو بنٛد۔" تُہُنٛد جواب اوس، "نہ حض، اَسہِ کیٛاہ چھُ؟ تُہۍ ؤنۍتو ڈیٖلرن، یِم ڈیٖلر اَسہِ یِم چیٖز چھِ ترٛاوان، تِمن ؤنِو تُہۍ، یُتھُے تِم بنٛد کرن، أسۍ کرو پانہٕ بنٛد۔" یہ جواب صحیح نہیں ہے۔ اہن حض، بہٕ چھُس دُکاندار، بلال صٲب چھُ ڈیٖلر۔ یہِ چھُ اَنان کانٛہہ پروڈکٹ، یوٚتام نہٕ بہٕ رَٹہٕ، یہِ یی نہٕ اورٕ رَٹنہٕ خٲطرٕ تیار۔ بہٕ وَنہٕ بلال صٲبَس، مےٚ نہ حض چھُنہٕ یہِ پروڈکٹ رَٹُن کینٛہہ۔ بہٕ حض چھُس یَتھ چیٖزَس خلاف، یُس چیٖز میٲنِس مُسلمان بٲیِس ہٕنٛدِس ذاتَس تہٕ تٔمۍ سٕنٛدِس مُقدسَس، تٔمۍ سٕنٛدِس جانَس یِوان استعمال کرنہٕ۔ مسلمانو، ابھی چھانٹ ہو رہی ہے، أسۍ چھِ ژوٗرمِس دورس منٛز پکان۔ مولانا سجاد نعمانی صٲبُن بیان بوٗزِو، اب چھانٹ ہوگی، اب ایمان کی چھانٹ ہوگی۔ منافق الگ، مومن الگ۔ یِمن ایمان قوی آسہِ، تِم نیرن الگ۔ اور یِمن مسجد منٛز آسہِ امام صٲب السلام علیکم، گۄڈنِکِس صفس آسن نماز پران اور باطنس کیٛاہ۔ اتھٕ واس کٔرِتھ۔ یہِ ووٚن رۄبِ کائناتن، وَإِذَا خَلَوْا إِلَىٰ شَيَاطِينِهِمْ قَالُوا إِنَّمَا مَعَكُمْ إِنَّمَا نَحْنُ مُسْتَهْزِئُونَ۔ یُتھُے یِم مومنن نِش الگ چھِ گژھان، جُدا چھِ گژھان، یِم چھِ خلوتس منٛز مِلان باطنس سۭتۍ، اور باطنس چھِ یِم ونان، أسۍ چھِ تۄہے سۭتۍ۔ بظٲہِر چھُکھ نہٕ ژٕ باطنس ساتھ دِوان کینٛہہ، ژےٚ چھے نفرت، مگر یُس چون پروڈکٹ ژٕ کٕنان چھُکھ، ژٕ 1 رۄپے یا 2 رۄپیہِ یا 10 رۄپین پٮ۪ٹھ چھُکھ یہِ کٕنان، رۄب سُنٛدُے قسم، کل قیامت کے دن وہی بچہ کھڑا ہوگا، ییٚمِس بچس برونٛہہ کنہِ آو بارود ترٛاونہٕ، تٔمۍ سُنٛد مول آو شہیٖد کرنہٕ، تٔمۍ سُنٛد موج آیہِ شہیٖد کرنہٕ۔ یِہوے بچہِ یی قیامتُک دۄہ۔ وَن، کیٛاہ کوٚرُتھ میانہِ خٲطرٕ؟ میون مول آو زٔمیٖن بوس کرنہٕ، میٲنۍ موج آیہِ شہیٖد کرنہٕ، میٲنۍ بیٚنہِ آیہِ شہیٖد کرنہٕ، میون بوے آو شہیٖد کرنہٕ، میٲنۍ لختِ جگر اولاد آیہِ شہیٖد کرنہٕ۔ ژےٚ کُس کردار کوٚرُتھ اختیار؟ أسۍ وَنوس، اَسہِ اوسُے نہٕ طاقت، أسۍ کَرٕہاو مدد۔ اَسہِ اوسُے نہٕ سورسز، أسۍ کَرٕہاو مدد۔ مگر اتنا تو کر سکتے ہیں، یِم باطنی سٕنٛدۍ پروڈکٹ چھِ یِوان یور، تِمن تہِ ہٮ۪کو أسۍ بایکاٹ کٔرِتھ۔ ہے، ہٮ۪کو نہٕ حظ؟ ییٚتہِ چھِ ژےٚ خانٛدر آسان، ییٚتہِ چھِ ژےٚ نکاح مجلس آسان۔ ژٕ چھُکھ سُہ پروڈکٹ اختیار کران، یُس پروڈکٹ اسرائیلن بنوو۔ پیپسی چھِ، لیز چھِ، ڈیو چھِ، یِم باقٕے معاملات چھِ۔ تُہۍ وٕچھِو، مُسلمان سٕنٛدِس دُکانس منٛز چھِ یِم بٔرۍ بٔرۍ۔ ژٕ کیٛاہ چھُکھ کران؟ چون اکھ پروڈکٹ چھُ ژٕ کٕنان، ژٕ چھُکھ اکھ گوٗلۍ بناوان فلسطیٖن خٲطرٕ۔ أکِس نفرس چھِ گٔر گٔمٕژ مٔشِتھ ہُتہِ۔ پروڈکٹ کٕنان، ژٕ چھُکھ اکھ ہتھیار بناونس منٛز ملوث، ژٕ چھُکھ اکھ گوٗلۍ بناونس منٛز ملوث۔ سن لو، یاد رکھو، قرآن کہہ رہا ہے، اگر نہٕ ژٕ مظلوٗمس مدد کرکھ، اگر نہٕ ژٕ یِمن پٮ۪ٹھ ظُلم آو مدد کرنہٕ، تیٚلہِ چھُکھ ژٕ اسلام کہِ دایرٕ منٛز خٲرج گژھان۔ وۄنۍ اگر ژٕ ظٲلمس مدد کرکھ، چاہے اکھ پونٛسہٕ، چاہے ظٲلمہٕ سُنٛد پروڈکٹ کٕنکھ ژٕ وادی کشمیٖرس منٛز، ژٕ چھُکھ برابر شٲمِل تِمن مدد کرنس منٛز۔ اس لیے مسلمانو، اللہ تعالیٰ چھُ اَسہِ مطالبہٕ کران، تُہۍ گُزٲرِو زندگی، تُہۍ کرو بہٕ کامیاب۔ تُہۍ کٔرِو تِتھ پٲٹھۍ زندگی، یِتھ پٲٹھۍ ہٲیِتھ تہٕ بٲیِتھ گٔے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانن دیُتُن اکھ سلیبس رۄبِ کائنات سٕنٛدۍ رسول جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ صلاح الدین ایوبی سٕنٛز کتاب پٔرۍزیو، فتوحات شام۔ مسلمانوں، کیا میں داستان سنا رہا ہوں، کیا میں سناؤں گا؟ یہاں تو رہنے والا بھی ظالم بن چکا ہے۔ بہٕ کیٛاہ وَنہٕ، ظٲلِم کوٗتاہ خطرناک چھُ۔ وہ تو ظالم یہاں تک بڑھ رہا ہے کہ مسلمان سٕنٛدِس گرس، یعنی خانہ کعبس منٛز چھُ وُنہِ سازش چلان کہ مسلمان سُنٛد یُس قبلہ دوٚیِم چھُ، قبلہ اول مسجد اقصیٰ، ایک رشتہ ہے۔ مسلمانو، اکھ رشتہٕ چھُ یُس قرآنن بیان کوٚر۔ جب تک یہ آیت قرآن میں ہے، تب تک چون تہٕ میون رشتہٕ مسجد اقصیٰ ہس سۭتۍ۔ اکھ میڈیا وول اوس فلسطینُک بیان کران، دپان اوس، روزِ قیامتس منٛز ہٮ۪مہٕ بہٕ تمام مسلمانن دست و گریبان گژھُن۔ یِمن مسلمانن نِش طاقت اوس، مگر ہیوٚکُکھ نہٕ سانہِ خٲطرٕ۔ اب وہاں تو کھنڈر بن چکا ہے۔ یِم بِچٲرۍ وُنہِ موجوٗد چھِ، تِم چھِ یا چھِ تریشہِ دادِ یِوان مارنہٕ، نتہٕ چھِ بۄچھِ دادِ یِوان مارنہٕ۔ کانٛہہ غذا چھُنہٕ یِوان، کانٛہہ غذا چھُنہٕ یِوان تور سوزنہٕ۔ شُرٮ۪ن ہُنٛد چھِ أمۍ سٲنۍ دُشمن یتھ حدس تام۔ رۄبا بچٲے أمۍ سٲنۍ دُشمن یتھ حدس تام۔ ییٚتہِ پٮ۪ن تَتہِ ماران خۄدایا۔ ییٚتہِ یِم حق تَتہِ ماران خۄدایا۔ چھِ اُمت نصرتس پیاران خۄدایا۔ لچھن ساسن نمازن سُہ سٲنۍ مسجد۔ لچھن ساسن نمازن ہُنٛد سُہ سٲنۍ مسجد۔ صلاحُک دیٖنُک ژھاران خۄدایا۔ صلاحُک دیٖنُک ژھاران خۄدایا۔ چھِ اُمت نصرتس پیاران خۄدایا۔ دوبارے کھوژِ بٲطِل ناو بوٗزِتھ۔ مگر مُسلمانن کیٛاہ؟ مُسلمانن چھُ کاو گاو روٚنمُت۔ ہُہ گوٚو ہُہ، گوٚو اہلِ حدیث، یہِ گوٚو دیوبندی، یہِ گوٚو مسلک حنفی، ہُہ گوٚو فلٲنۍ مسلکُک۔ اَسہِ ما چھُ اتفاق پانہٕ ؤنۍ؟ أسۍ چھِ اکھ أکِس دستگیر وفا۔ دوبارے کھوژِ بٲطِل ناو بوٗزِتھ۔ مُسلمانس تہِ سُے ایمان خۄدایا۔ مُسلمانس تہِ سُے ایمان خۄدایا۔ چھِ اُمت نصرتس پیاران خۄدایا۔ رۄب سُنٛدُے قسم، مُسلمانو، اگر نہٕ مظلوٗم سٕنٛدِ خٲطرٕ آواز تُلِو، تو ہمارے لیے یہ زمین تنگ کر دی جائے گی۔ آسمان یی اَسہِ پٮ۪ٹھ سُہ عذاب، اگر نہٕ مظلوٗم خٲطرٕ آواز تُلِو۔ ہم یہ نہیں کہہ رہے ہیں أسۍ کَرو جلوس تہٕ جلسہٕ، نہ، نہ۔ بس اتنا تو کر سکتے ہیں مسلمانو، أسۍ ہٮ۪کو تِمن پروڈکٹن پننہِ جایہِ نفرت کٔرِتھ، پننِس دُکانس پٮ۪ٹھ نہٕ تھٲیِتھ کینٛہہ۔ یِم پروڈکٹ اسرائیل سٕنٛدۍ۔ میں سرِ عام نام لے رہا ہوں، امریکہ، اسرائیل یہی چاہ رہا ہے کہ مسلمان سُنٛد ناو گوٚژھ نیست و نابود گژھُن۔ اللہ تعالیٰ بچٲیِن، جب تک مسلمان اس روئے زمین پر موجود ہے، تب تک آسمان بھی ہے، زمین بھی ہے۔ یہاں تک کہ یوٚتام یتھ زمینس منٛز لا الہ الا اللہ ونن وول چھُ، رۄب سُنٛدُے قسم، یہِ کائنات چھِ برقرار۔ جب تک اس دنیا میں امریکہ ژٕ تہِ بوز، اسرائیل ژٕ تہِ بوز، ژٕ چھُکھ سانہِ وجہ سۭتۍ کھٮ۪وان۔ تو ہماری وجہ سے زندہ ہے۔ اللہ تعالیٰ فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، یوٚتام میون اکھ بندٕ گوٲہی دِنہٕ وول یتھ روئے زمینس پٮ۪ٹھ زندٕ چھُ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم ونن وول زندٕ چھُ، یہِ کائنات چھِ برقرار۔ آفتاب گژھِ طلوع توٚتام۔ جب تک یہ مٹ جائے گا، کلمہٕ وول نیرِ ییٚمہِ دُنیا منٛز، پتہٕ چھِنہٕ اللہ تعالیٰ ہس یہِ کائنات ضروٗرت۔ آزمٲیِش چلان۔ چٲنِس تہٕ میٲنِس ایٖمانس چھِ آزمٲیِش چلان۔ ژٕ مہٕ منساو یہِ کینٛہہ۔ ہُہ چھُ سانٮ۪ن مُسلمان باین زٔمیٖن اندر دساوان، شہیٖد یِوان کرنہٕ۔ یہ مت بولنا، یہ مت بولنا۔ اگر تِمن پٮ۪ٹھ چھُ وٕنکیٚنس سُہ آزمٲیِش، رۄب سُنٛدُے قسم، تِم چھِ ڈٔٹِتھ پننِس کلمس پٮ۪ٹھ، لا الہ الا اللہ محمد رسول اللہ۔ سلام ہے ان کے ایمان پر، سلام ہے ان بچوں پر جو ہر وقت اپنی زبان سے یہ کہہ رہا ہے، حسبنا اللہ، نعم الوکیل و نعم المولا و نعم النصیر۔ تِمن نہٕ پرواہ کینٛہہ، تِم پارِ منٛز بسان، تِمن نہٕ گرِچ ٹینشن کینٛہہ، تِمن نہٕ مالٕچ پریشٲنی کینٛہہ۔ تِم دپان، کلمہٕ گوٚژھ زِندٕ روزُن، مسجد اقصیٰ ہٕچ حفاظت کرن وٲلۍ۔ رۄب سُنٛدُے قسم، مےٚ چھُ تعجب گژھان، اکھ لۄکٕٹ بچی گلی پٮ۪ٹھ دوران، یپٲرۍ بم گژھان۔ اللہ اکبر! تٔمۍ سُنٛد ایٖمان وٕچھِتھ چھُ انسان بے قرار گژھان، انسان سُنٛد روح چھُ کانپان۔ کہاں گیا ہے وہ نوجوان؟ ازیُک نوجوان چھُ میون کٔشیٖرِ ہُنٛد نوجوان، وہ تو شراب میں ملوث ہے، وہ ڈرگس میں ملوث ہے۔ سُہ چھُ وَتہِ پٮ۪ٹھ بیٚہوان، تٔمِس کیٛاہ مسجد اقصیٰ ہس سۭتۍ، تٔمِس کیٛاہ خانہ کعبہ سۭتۍ، تٔمِس کیٛاہ مسجد منورس سۭتۍ؟ رۄب سُنٛدُے قسم، سرینگر کی حالت نہیں دیکھ رہے ہو۔ اللہ تعالیٰ فرماوان بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم، ومن اعرض عن ذکری فان لہ معیشۃ ضنکا۔ یہِ کٔرۍزیو نہٕ خیال کہِ أسۍ چھِ سرِ عام شراب چٮ۪وان، یہِ چھُ زٔمیٖن امانت رۄب سٕنٛز۔ اگر نہٕ اَسہِ اَتھ امانتس امانت دٲری کٔرِو، یہ زمین ہم سے چھین لی جائے گی۔ یِم پہاڑ، یہِ بہتریٖن موسم، یہِ سرزمین، سرسبز باغ، یہِ چھُ اَسہِ نِش امانت۔ اگر یِم أسۍ غلط استعمال کرو، بہن اڈٕ بناوو، سمجھ لینا آنے والا وقت ہمارے لیے بہت کٹھن ہوگا۔ پھر اللہ یہ نہیں دیکھ رہا ہے، یہِ چھُ تہجد وول، یہِ چھُ نمازس پانٛژھ وقت پرن وول، یہِ چھُ رۄب سٕنٛدِس سۭتۍ جُڑن وول۔ نہیں، نہیں، پھر اس عذاب میں سب آتے ہیں۔ پھر قومِ سبأ کٔرِن یاد۔ اللہ تعالیٰ مثال دِوان قومِ سبأہٕچ۔ یا رسول اللہ صلی اللہ علیہ وسلم، قومِ سبأ ہسا گوٚو مےٚ واریاہ باغ، جنتٕکۍ باغ، اللہ اکبر۔ یپٲرۍ نیران ٲسۍ، تپٲرۍ ٲسۍ باغاتی باغات، اور یپٲرۍ نظر ٲسۍ پھِران، تپٲرۍ ٲسۍ باغاتی باغات۔ مگر تِمو کیٛاہ کوٚر؟ تِمو کیٛاہ کوٚر؟ اللہ اکبر۔ تِمو کوٚر رۄب سٕنٛز نافرمٲنی، رۄب سٕنٛدۍ گۄناہ، رۄب سٕنٛدِ حُکم ٹھُکرٲیِکھ، یِتھ پٲٹھۍ ژٕ تہٕ بہٕ ٹھُکراوان چھِ۔ رۄبن کوٚر شراب حرام، شراب چھُ وٕنکیٚنس عام۔ رۄبن کوٚر سوٗد حرام، سوٗد چھُ عام۔ رۄبن کوٚر رِشوت یہِ حرام۔ نبی علیہ الصلوۃ والسلام فرمو، رِشوت دِنہٕ وول تہٕ رِشوت نِنہٕ وول، یِمن پٮ۪ٹھ دۄنوٕنی لعنت۔ یہ ہمارے قوم میں ہے۔ شراب نوشی عام، بے حیائی عام۔ اور یِتھے پٲٹھۍ کوٚر قومِ سبأہن، قومِ سبأہس ٲس رۄبِ کائناتن نعمت کٔرمٕژ عطا، تِمو کوٚر ناشُکرٲنی۔ پتہٕ دِتُکھ اللہ تعالیٰ سٕنٛدِ طرفہٕ سُہ عذاب، یُتھُے صُبحٲے ؤتھۍ، نہ ٲسۍ باغات، کھنڈر ٲسۍ بنیامٕتۍ۔ خدا نخواستہٕ أسۍ آسو شٔنگِتھ، اسلام آباد کٔرِن یاد۔ اوترے حالہ حالٕے کیٛاہ کوٚر اللہ تعالیٰ ہن؟ ابھی بھی وقت ہے، کشمیر کٮ۪ن مُسلمانن چھِ کیٛاہ تام وُنہِ تہِ بُزرگ ییٚتہِ موٗجوٗد، یِمن بُزرگن سۭتۍ سٲنۍ دُعا چھِ قبوٗل گژھان۔ اللہ تعالیٰ چھِ اَسہِ پٮ۪ٹھ رحم و کرم۔ ورنہ اَسہِ کُس گۄناہ تھوو نہٕ باقٕے یُس پٔتمیو قومو کوٚر؟ رۄب سٕنٛز نافرمٲنی، بدکٲری، بدکاری ہٕنٛدۍ اَڈٕ کٔرۍ قٲیِم، پارکہٕ بنایہِ بے حیانٮ۪ن اَڈٕ۔ اَسہِ کَرِ نہٕ یِمن پارکن تہِ وُنہِ حفاظت، یِمن جنگلن تہِ کٔر نہٕ حفاظت۔ آز چھِ وَنان، ہے، کُلۍ کٔرِو پٲدٕ، کُلۍ لٲگِو، آکسیجنٕچ کمی چھِ۔ تُہۍ وٕچھِو، ہندوستان کٮ۪ن تمام سٹیٹن منٛز ساروی کھۄتہٕ زیادٕ بٮ۪مارٮ۪ن منٛز مُبتلا سٲنۍ سٹیٹ۔ وادی کشمیر، یتھ منٛز سیٖہٕکۍ پیشنٹ دُنیاہس منٛز چھِنہٕ تیٖتیٛاہ، ییٖتیٛاہ کشمیٖرس منٛز چھِ۔ ہندوستانس چٮ۪ن تمام سٹیٹن منٛز چھِنہٕ تیٖتیٛاہ سیٖہٕکۍ پیشنٹ، یعنی یِمن اللہ تعالیٰ ہن آزمٲیش چھِ ترٛٲومٕژ، یِم کینسرن منٛز چھِ مبتلا۔ اللہ تعالیٰ بخشنکھ شفا، شفائے عاجل بخشنکھ ربِ کائنات۔ تیٖتیٛاہ چھِنہٕ ہندوستان کٮ۪ن کٲنٛسہِ سٹیٹن منٛز ییٖتیٛاہ بٮ۪مار، ییٖتیٛاہ وادی کشمیٖرس منٛز۔ وجہ کیٛاہ چھِ؟ اَسہِ کٔر نہٕ قدر، اَسہِ کٔر نہٕ قدر کینٛہہ۔ اس لیے قومِ سباہس کوٚر اللہ تعالیٰ ہن سُہ عذاب نٲزِل۔ اللہ تعالیٰ ہن دوٚپنکھ، تُہۍ چھِو نہٕ یتھ زٔمیٖنس لایق کینٛہہ، تُہۍ چھِو نہٕ یِمن باغن لایق کینٛہہ، تُہۍ چھِو نہٕ یِمن خوٗبصوٗرتن زٔمیٖنس لایق کینٛہہ۔ یِتھے پٲٹھۍ چھُ ربِ کائنات اَسہِ تہِ باخبر کران، مسلمانو، نوجوانو، یِیِو، ففروا الی اللہ، جب تم آ جاؤ گے اللہ کے دربار میں، اللہ انتظار میں ہے، کب میرا بندہ آ جائے گا۔ اس لیے مسلمانو، یِم کتھن چھِ ضروٗرت، پنُن پان چھُ جوڑُن ربس سۭتۍ، پنُن کردار چھُ بدلاوٕنۍ، پنٕنۍ معاملات چھِ بدلاوٕنۍ، پنٕنۍ سوسایٹی چھِ بدلاوٕنۍ، پنُن گرُک نظام چھُ بدلاوُن۔ مگر افسوس، گرن منٛز چھُ تضاد، فتنہٕ۔ اللہ اکبر، انا للہ۔ خاندارنہِ چھُنہٕ خاندارس سۭتۍ بنان، نیٚچوٮ۪ن چھُنہٕ مالٮ۪ن سۭتۍ بنان، کورِ چھِنہٕ ماجہِ سۭتۍ بنان کینٛہہ۔ فتنہٕ تہٕ فساد چھِ برپا، فتنہٕ تہٕ فساد چھِ برپا۔ تُہۍ وٕچھِو، یِم پُلسہٕ وٲلۍ یا تھانس منٛز کۭتیاہ کیس چھِ تِم۔ کیٛاہ حظ دٔلیٖل؟ مولوی صٲب کیٛاہ وَنو؟ خاندارنہِ حظ کوٚرمُت خاندارس کیس، خاندارن کوٚرمُت خاندارنہِ کیس۔ وجہ کیٛاہ؟ یِمن چھُنہٕ دیٖندٲری ہُنٛد پتہ کینٛہہ، یِمن چھُنہٕ قرآن و حدیث ہُنٛد پتہ کینٛہہ۔ اللہ تعالیٰ فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، ومن اعرض عن ذکری فان لہ معیشۃ ضنکا۔ یُتھُے یِم ربِ کائنات سٕنٛدِ یادٕ نِش غٲفِل سپدن، یِم کرکھ بہٕ مُصیبتن اور شیطانن حوالہٕ۔ آج وہ ہو رہا ہے۔ اس لیے مسلمانو، ییٚمہِ کتھِ ہٕنٛز چھِ ضروٗرت، اکھ دِمو نہٕ باطلس ساتھ کینٛہہ۔ یہِ چھا ارادٕ؟ بیٚیہِ کٕنو نہٕ اسرائیل پروڈکٹ کینٛہہ۔ علی الاعلان میں اعلان کر رہا ہوں، اگر ژٕ اکھ ڈِو بوتل تہٕ اکھ پیپسی بوتل چھُکھ کٕنان، اکھ لیز پاکیٹ چھُکھ کٕنان، ژٕ چھُکھ مددگار بنان اسرائیل سُنٛد۔ سمجھ لینا، کل قیامت کے دن فلسطین کا بچہ آپ کو گریبان پکڑے گا۔ کیٛاہ کوٚرُتھ میانہِ خٲطرٕ؟ أسۍ دَپوس، رۄبا، اَسہِ اوس نہٕ طاقت کینٛہہ، مگر اسرائیل پروڈکٹس کوٚر اَسہِ بین، سُہ کوٚڑ پننہِ دُکان منٛزٕ نٮ۪بر، سُہ کُن نہٕ کینٛہہ۔ کٔروا ارادٕ؟ انشاءاللہ سٲری کرو ارادٕ۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ ربِ کائنات اسرائیل کرُن نیست و نابود۔ ربِ کائنات اسرائیل کرُن نیست و نابود۔ ربِ کائنات اسرائیل کرُن نیست و نابود۔ ربِ کائنات اسلامٕکۍ دشمن کرُکھ نیست و نابود۔ قرآنٕکۍ دشمن کرُکھ نیست و نابود۔ ربِ کائنات اَسہِ دِ پانہٕ ؤنۍ اتفاق تہٕ اتحاد۔ یا اللہ، ییٚتہِ تہِ مسلمان ظلمہٕ مدد کرُکھ آزاد۔ بالخصوص وادی کشمیر کرُن آزاد۔ یا اللہ، بالخصوص غزہٕکۍ مسلمانن کر حفاظت۔ کُنے چُنے مسلمان چھُ بچاونُک، ربِ کائنات پننُے مدد کرُکھ عطا، پننی نصرت کرُکھ عطا۔ یا اللہ، پننُے مدد کرُکھ عطا۔ یا اللہ، مسجد اقصاہس کر حفاظت۔ یا اللہ، مسجد اقصاہس کر حفاظت۔ یا اللہ، مسجد اقصاہس کر حفاظت۔ خانہ کعبس کر حفاظت۔ یا اللہ، خانہ کعبس کر حفاظت۔ مسجد منورس کر حفاظت۔ مسجد منورس کر حفاظت۔ ربِ کائنات سارنٕے کر ہدایت۔ یا اللہ، قرآنُک بہار ہاو۔ یا اللہ، اسلامُک بہار ہاو۔ یا اللہ، سانٮ۪ن مسجدن کر حفاظت، سانٮ۪ن خانقاہن کر حفاظت۔ یا اللہ، اَسہِ سارنٕے مسلمانن عزتن کر حفاظت، سانٮ۪ن خواتینن کر حفاظت۔ یا اللہ، تِہنٛدٮ۪ن عزتن کر حفاظت۔ یا اللہ، سانٮ۪ن نوجوانن کر حفاظت۔ یا اللہ، سارنٕے اَسہِ کر حفاظت۔ یا اللہ، ونن وٲلِس تہٕ بوزن والٮ۪ن حفاظت۔ یا اللہ، سانٮ۪ن علماء حقن کر حفاظت، مدارسن کر حفاظت۔ وما علینا الا البلاغ۔